ساروی کھوت بہترین گرافٹ گوٚو یہِ ٹنٛگ گرافٹ یُس زَن میانہِ پَنٕنہِ حِساب تہِ چھُ مےٚ باسان ساروی کھۄتہٕ اَصٕل گرافٹ یہِ ٹنٛگ گرافٹ گٔے حظ زٕ گرافٹ تُہۍ وٕچھِو اَتھ کۭتیاہ گرافٹ ترٛاو بہٕ ٹوٹلَس منٛز کٔژ ٹنٛگ گرافٹ ترٛاو بہٕ اَتھ مےٚ ووٚنے ژےٚ گۄڈنیٚتھٕے مےٚ دوٚپ یَتھ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ تہِ کٲم چھَنہٕ سَکھ البتہ خٲلی گژھِ اِنسانَس آسُن جذبہٕ کیٛاہ گژھِ آسُن کَرنُک اَکھ جذبہٕ گژھِ آسُن کَرنُک اَکھ سُہ جذبہٕ گژھِ اِنسانَس آسُن کوٗشِش چھِ کَرٕنۍ ییٚمہِ ساتہٕ تُہۍ ٹنٛگ گرٛافٹ ترٛٲیِو نا ٹنٛگ گرٛافٹ ٹنٛگ گرٛافٹَس چھِ کوٗشِش کَرٕنۍ کہِ یُس زَن یہِ دِل یہِ مےٚ تُل نا یہِ گژھِ تھوڑا رَس کھنٛڈ تھوڑا زیوٗٹھ پَہَم تھاوُن تاکہِ ییٚمہِ ٹنٛگ گرٛافٹ یہِ حِصہٕ پیٚٹھِم حِصہٕ بیٚیہِ یَتھ پٮ۪ٹھ تاکہِ یہِ پَکہِ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ یَتھ تی کَرُن وۄنۍ یُس زَن ایٚکٕسٹرا رَس چھُ اَسہِ روزان ییٚتٮ۪ن سۄ ایٚکٕسٹرا رَس ہیٚکو أسۍ بِلکُل ییٚمہِ سۭتۍ شاید سۭتۍ تُلِتھ ٹھیٖک چھا سُہ ہیٚکو أسۍ آرام سان ییٚمہِ سۭتۍ تُلِتھ وٕچھِس یُس زَن لۄکُٹ گرٛافٹ چھُنہ یہِ لۄکُٹ گرٛافٹ آسان یہِ چھُ ساروی کھۄتہٕ زیادٕ پَکان وول گرٛافٹ چھُ یِہوے آسان یُس زَن ساروی کھۄتہٕ فاسٹ پَکان چھُ ساروی کھۄتہٕ یہِ وٕچھ حظ یَتھ تہِ ترٛوو مےٚ وۄنۍ روٗد یَتھ أکِس ترٛاونٕے یَتھ أکِس تہِ قلم گاڑٕنۍ چھِ بِلکُل سَہل وٕچھِس سِمپٕل طریٖقہٕ کَرنہِ ہُنٛد یورٕ تہِ یَپٲرۍ یَتھ چاکھ گوٚو تَمہِ پَتہٕ اوٚن وٕچھ حظ یہِ چھُنہ یہِ لٔنٛڈ تَمہِ پَتہٕ اوٚن ترٛوو وٕچھ کَمہِ سایڈٕ گژھِ میچ اگر یَپٲرۍ ژےٚ میچ باسیو یہِ گژھِ یَپٲرۍ میچ تہٕ ترٛوو یہِ اَمی سایڈٕ مےٚ ووٚن یُتھُے بہٕ اوٚتانۍ تہِ اوسُس وَنان کہِ یَتھ چھِ تھوڑا بہت ہلکہٕ پَہَم یہِ کہِ یہِ تُلنٕچ ضوٚرَتھ یہِ کہِ کیٛازِ یوٗتاہ یہِ ییٚمہِ آیہِ روزِ نا ییٚمہِ آیہِ تیوٗت کیٛازِ سیپ گژھِ پَکُن کُنہِ طریٖقہٕ یہِ گژھِ یَتھ پٮ۪ٹھ رَلُن ٹھیٖک چھا مےٚ ووٚن یِتھ کٔنۍ بہٕ چھُس وَنہِ ہاوے بہٕ ژےٚ یہِ میچ کیٛاہ گژھِ تھاوَے دھیان ژٕ یہِ گرٛافٹ میچ گژھِ کیٚنٛہہ وٕچھ حظ گوٚو نہ میچ وۄنۍ أسۍ ہٮ۪کو وۄنۍ ییٚتٮ۪ن آرام سان یہِ ایٚکٕسٹرٛا پیٖنٛز یَتھ پٮ۪ٹھ نِتھ کَٹ کٔرِتھ تَمہِ پَتہٕ تُلہون تہٕ ترٛاوہون أسۍ یہِ کَرو أسۍ یہِ آرام سان أسۍ یہِ وٕنی یَتھ ہُہ پَکناوون أسۍ کٔژ پایوَن گٔے یَتھ ٹنٛگ گرٛٹھ اَکھ زٕ ترٛےٚ ہُپٲرۍ گٔے ژور اَکھ روٗد ییٚتٮ۪ن ترٛاونَے بَس ییٚتٮ۪ن ترٛاوہوس اَکھ لۄکُٹ ٹنٛگ گرٛٹھ اَکھ یہِ چھُ تھوڑا بہت زیٹھٕے تھاوُن کُس یوٗتاہ یوٗتاہ یہِ زیوٗٹھ تھٲیہون تیوٗت چھُ یہِ میچ گژھان یوٗتاہ یہِ شاٹ تھٲیہون تیوٗت چھِ اَتھ پرابلِمٕز زیادٕ ہیٚکان گٔژھِتھ بہٕ وٕچھَس چھُ میچ گژھان کیٚنٛہہ ٹنٛگ گرٛافٹ اَتھ زَن آف روزان وٕچھَس گوٚو میچ أسۍ ہٮ۪کو ؤنِتھ آرام سان یہِ ایٚکٕسٹرا پیٖنٛز ژٔٹِتھ یورٕ تہِ ہٮ۪کون أسۍ ییٚتہِ ایٚکٕسٹرا پیٖنٛز ییٚتٮ۪ن رِموٗ کٔرِتھ بوتھ سایڈ ہیٚکہِ میچ ٹنٛگ گرٛافٹ گٔژھِتھ وٕچھِس اَکھ سایڈ کوٚر بہٕ ہسا وٕچھو ہٮ۪وان ییٚتٮ۪ن تہِ وۄنۍ بیٛاکھ کٔژ روٗزِ رٲنۍ ترٛاونہٕ یَتھ اَکھ ٹنٛگ گرٛافٹ ییٚتہِ پَکناوَن بہٕ تھوڑا بہت یہِ کَرَن بہٕ أکہِ یِتھ کٔنۍ ٹھیٖک چھا کوٗشِش چھِ کَرٕنۍ ییٚمہِ آیہِ چھُ رَٹُن یہِ أکہِ ییٚمہِ آیہِ وٕچھ دۄنوَے سایڈٕ ہیٚکِو تُہۍ ٹرٛاے کٔرِتھ کَپٲرۍ ہیٚکِو بیٚیہِ تۄہہِ میچ باسہِ گوٚو زیادٕ تَپٲری ترٛوو وٕچھِس گوٚو ییٚتہِ ییٚتٮ۪ن کَٹ وٕچھِس اَمہِ کھۄتہٕ گرٛافٹ کیٛاہ میچ گوٚو اَمہِ کھۄتہٕ ٹنٛگ گرٛافٹ کُس گژھِ وۄنۍ یَتھ وٕچھِس تَمہِ پَتہٕ یِم اَتھ آلرٔڈی گرٛافٹ ترٛٲیِتھ چھِ وٕچھ حظ سِکِن میچ وٕچھ حظ یَتھ گژھِ سِکِن میچ وٕچھِس آب ترنہٕ چھُ یعنی بات کِہیٖنۍ نہٕ وۄنۍ کۭتیاہ گرٛافٹ گٔے ٹوٹَل ییٚتہِ گٔے اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ ٲٹھ نَو دَہ کاہ باہ گرٛافٹ گٔے ییٚتہِ أکِس لۄکٹِس کُن
کول چھُ لگ بگ لکڑ کول چھُ یہ 4 ٹو 5 ؤری کول آسہِ چلو 5 ؤری کول آسہِ 4 5 ؤری کول آسہِ ہیکو 10 10 15 گرٛاف تانۍ چھِ سٹیٹ چلو دِیو اجازت اسلام علیکم